اَسَلامُ علیکُم دوستو، آز چھِ أسۍ واریاہ دوٗرِ پٮ۪ٹھ یار آمٕتۍ، بیسٹ فرٛینٛڈ چھِ أسۍ یِم آمٕتۍ. صُبحٲے کوٚر یِمو رِپوٹ سایٹَس اَتہِ یور، یِمَن تھٲو اَسہِ لوکیشَن ہٲیِتھ. أسۍ چھِ یِمَن ویلکَم کَران. تُہۍ وٕچھِو زَبردَست آیَس منٛز چھِ یِم فِشِنٛگ کَرنہِ آمٕتۍ. گاڈٕ چھِ یِمو رَچمَژ، زَبردَست گاڈٕ چھِ یِمو رَچمَژ. یِمو کٔر اَسہِ میسیج اَسہِ رَچہِ گاڈٕ، تِم ہاوو أسۍ تۄہہِ وٕنی. یِمَن چھِ أسۍ تہہِ دِل سان ویلکَم کَران. بایٹ چھِ یِمَن زَبردَست یِوان وٕنکٮ۪نَس سٲنِس نٔیِس فِشِنٛگ سٕپاٹَس پٮ۪ٹھ. یِم تھٲے صُبحٲے یہِ پَنٕنِس فِشِنٛگ سٕپاٹَس پٮ۪ٹھ. گاڈٕ چھِ یِمو رَچمَژ، تِم ہاوو أسۍ وٕنی اِنشاء اللہ. وٕچھِو تُہۍ گاڈٕ، تَلہٕ حظ یہِ کھٲلِو ہیوٚر کُن. زَبردَست گاڈٕ چھِ یِمو رَچمَژ، واریاہ بَجہِ گاڈٕ چھِ یِمو رَچمَژ. زَبردَست چھِ یِمَن ویلکَم کَران. یہِ گوٚو أزیُک شِکار، زَبردَست شِکار کوٚر آز یارو. تُہۍ وٕچھِو زَبردَست آیَس منٛز رَچہِ یِمو گاڈٕ. گۄڈنِچ لَٹہِ آیہِ یِم یَپٲرۍ اَتھ فِشِنٛگ سٕپاٹَس کُن. واریاہ کال گوٚو یِمَن اِرادٕ کَران زِ أسۍ یِمو تۄہہِ سۭتۍ فِشِنٛگ کَرنہِ، مگر آز مِلیو یِمَن موقعہٕ. واریاہ صُبحٲے ٲسۍ یِم آمٕتۍ، واریاہ أرلی ٲسۍ یِم آمٕتۍ، واریاہ محنت کٔر یِمو. 6:30 کوٚر یِمو یور رِپوٹ. زَبردَست شِکار کوٚر یِمو. شُکریہ.